السلام علیکم ورحمۃ اللہ۔ بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، چوٗنٛکہِ سون سبق یُس زَن آز چھُ، سُہ چھُ مخدوٗم صٲب، کلاس 8تھ، یُس زَن اَسہِ یَوٕ اکھ پیراگراف پوٚر۔ آز کرو أسۍ اَمیُک دوٚیِم پیراگراف شروٗع۔ تہٕ گۄڈٕنِکِس پیراگرافَس منٛز پوٚر اَسہِ کہِ مخدوٗم صٲبنِس تَتھ بُزرگی، تَتھ بجرَس، تَتھ عٲلمانہٕ صفت تہٕ تِم کَتہِ زاے، تِمَن کیٛاہ اوس بابہٕ صٲبَس ناو۔ تہٕ اَمہِ برونٛٹھ وٕچھو أسۍ کہِ یُس زَن یہِ مخدوٗم صٲب بُزرگ چھُ، یِمَن مُتعلِق زَن اَسہِ یہِ پَتہ چھِ کہِ یِم زَن بُزرگ چھِ آسان، اللہ تعالیٰ سٕنٛدۍ نیک چھِ آسان، عٲلِم چھِ آسان، یِم ہسا چھِ آسان پیغمبرن ہٕنٛدۍ وٲرِث، وراثت۔ یعنی کہِ اکھ اِنسان چھُ پرٛٮ۪تھ کُنہِ وراثت ترٛاوان پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ محنت مشقت کٔرِتھ۔ تہٕ یِم زَن علماء چھِ آسان، یِم زَن بُزرگ چھِ آسان، یِم زَن رٕتۍ اِنسان چھِ آسان، یِم چھِ سانہِ مذہب مُطابِق، قرآن کہِ حُکمہٕ مُطابِق سانٮ۪ن پیغمبرن ہٕنٛدۍ، یعنی یِم پیغمبر چھِ، یِم زَن اَتھ دُنیاہَس اَندَر تھدِ پایِکۍ اِنسان آسان چھِ، یعنی پیغمبرَس تھوٚد چھُنہٕ دُنیاہَس اَندَر کانٛہہ تہِ اِنسان۔ تہٕ یِمَن پیغمبرَن ہٕنٛز یُس زَن وراثت چھِ آسان، سُہ چھِ یِمَے علماء آسان۔ چوٗنٛکہِ أمۍ سٕے بُزرگَس مُتعلِق، أمۍ سٕے عٲلمَس مُتعلِق چھِ أسۍ آز سبق پَران، تہٕ أسۍ پَرو آز اِنشاء اللہ دوٚیِم پیراگراف۔ أسۍ وٕچھو أمۍ عالمِ دیٖن، أمۍ بُزرگَن کُس نصیحت تہٕ کُس، یہِ ہسا یہِ، اِسلٲمی شریعت تہٕ کِمَن چیٖزَن ہٕنٛز، یہِ ہسا یہِ، آبیٲری چھِ أمۍ کٔرمٕژ تہٕ اور أمۍ سُنٛد دیُت کیٛاہ چھُ اَسہِ ییٚمہِ سبقٕکۍ حوالہٕ اور اَسہِ کِمَن چیٖزَن ہُنٛد کَرنُک حُکُم چھُ تہٕ کِمَن چیٖزَن نِش چھُ پَتھ روزنُک حُکُم۔ تہٕ سۭتۍ سۭتۍ وٕچھو أسۍ کہِ اِسلٲمی خدمت کِتھ پٲٹھۍ چھِ یِمو پنٛنہِ زِندگی اَندَر انجام دِژمٕژ۔ تہٕ آز پَرو أسۍ ٹاٹھیو بَچو اَمیُک دوٚیِم پیراگراف۔ تُہۍ کٔڑِو پیج نمبر 38، 38۔ تہٕ چوٗنٛکہِ یہِ سبق چھُ اَسہِ مادری زبٲنۍ منٛز، ماجہِ زیٚوِ منٛز، تۄہہِ چھُ فِکرِ تَران۔ تہٕ تُہۍ تھٲیِو تھوڑا خیال، اَسہِ پَرو یہِ دوٚیِم پیراگراف تہٕ اِنشاء اللہ أسۍ تھاوو اُمید کہِ اَسہِ یی اَصٕل پٲٹھۍ سَمٕجھ، مگر ضوٚرَتھ چھِ ییٚمہِ چیٖزٕچ کہِ أسۍ تھاوو پوٗرٕ پَنُن خیال پنٛنہِ کِتابہِ کُن، تہٕ تاکہِ اَسہِ تَرِ فِکرِ۔ مخدوٗم صٲب، یعنی دوٚیِم پیراگراف یُس زَن چھُ، مخدوٗم صٲب ٲسۍ لۄکچارٕ پٮ۪ٹھَے خۄش کلام تہٕ پٔزۍ۔ آوارٕ شُرٮ۪ن نِش ٲسۍ لوٚب روزان، خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ گِنٛدنَس درٛۄکنَس ٲسۍ نہٕ زیادٕ لار۔ دَپان، تیٖر اندیزی تہٕ گُرۍ سوارِ۔ دَپان، تیٖر اندٲزی تہٕ گُرۍ سوارِ ہُنٛد اوسُکھ لۄکٹہِ پانہٕ پٮ۪ٹھَے شوق۔ کم زیادٕ عربی تعلیٖم آیہِ گرسٕے منٛز پرناونہٕ۔ اَتھ زمانس منٛز ٲسۍ سرینگرس منٛز زٕ مشہوٗر خانقاہ۔ اکھ اوس سلطان حسن شاہن شیخ الاسلام بابا اسماعیل کبروی سٕنٛدِ ناوٕ تعمیٖر کرنومُت۔ اَتھ ٲسۍ خانقاہِ بابا اسماعیل کبروی ونان۔ یہِ اوس پۄکھرِ بلہٕ بیوٗر وٲرِث خانہٕ نِسن چاہس نِش۔ خانقاہ اوس اَکہِ مذہبی درسگاہ کِنۍ تہِ استعمال سپدان۔ حضرت مخدوٗم صٲب آے لۄکہٕ پانہٕ اَتھ خانقاہس منٛز دٲخل کرنہٕ۔ اَمہِ کِس درسگاہس منٛز پوٚر تِمو أکِس ؤرِیَس قرآنِ مجیٖد۔ فتح اللہ خوش خواں اوسُکھ وۄستاد۔ چوٗنٛکہِ یَتھ پیراگرافَس اَندَر پوٚر اَسہِ ٹاٹھیو بَچو پنٛنِس أمِس ٹٲٹھِس بُزرگَس مُتعلِق کہِ یِہُنٛد ایڈمِشَن، یِہٕنٛز ابتدٲیی تعلیٖم کَتھ اِدارَس اَندَر سَپٕزمٕژ اور یِمو کیٛاہ چھُ لۄکچارٕ پٮ۪ٹھَے کَتھ تعلیٖم کُن اوس یِمَن زیادٕ زوٚن۔ تہٕ بیٚیہِ پوٚر اَسہِ بیٛاکھ چیٖز اَکھ کہِ دَپان یِم ہسا ٲسۍ آوارٕ شُرٮ۪و نِش لوٚب روزان، یعنی اَتہِ چھِ اَکھ اَصٕل کَتھ نَنان کہِ آوارٕ شُر گوٚو سُہ یُس نہٕ پنٛنِس کامہِ کارَس سۭتۍ، پنٛنِس لیکھنَس پَرنَس سۭتۍ زوٚن آسہِ تھاوان کینٛہہ، یعنی سُہ آسہِ غلط کامٮ۪ن منٛز پَنُن ٹایم فضوٗل ضایع کران۔ تہٕ لہذا کٔرِتھ چھِ یِمن کتھن پٮ۪ٹھ اَسہِ تہِ عمل کرنٕچ آسان، چوٗنٛکہِ تۄہہِ تہِ چھُو وٕنکیٚنس پرنُک ٹایم، تۄہہِ تہِ پزِ یہِ چیٖز دیانس منٛز تھاوُن کہِ أسۍ تہِ پزو نہٕ، اَسہِ تہِ پزِ نہٕ یہِ ہسا یہِ پنٕنۍ کٲم ترٛٲوِتھ غلط کامٮ۪ن منٛز پنُن ٹایم ضایع کرُن کینٛہہ، تِکیازِ اَسہِ چھُ یِمنٕے بُزرگن ہُنٛد، یِمنٕے ؤلی خدایَن ہُنٛد، یِمنٕے بڑٮ۪ن پایہِ عٲلمن ہُنٛد یہِ دوٚپ کہِ اَسہِ ہسا پزِ بہتر تہٕ اَصٕل کامٮ۪ن منٛز پنُن وقت گُزارُن تہٕ باقٕے غلط کامیو نِش، غلط یہِ ہسا یہِ کارو نِش پزِ اَسہِ پنُن پان بچاوُن تہٕ اَسہِ پزِ نہٕ پنُن ٹایم ضایع کرُن کینٛہہ، ٹھیٖک؟ تہٕ أکیٛاہ تۄہہِ پوٚرُو ییٚتٮ۪تھ گِنٛدنَس درٛۄکنَس ٲسۍ نہٕ زیادٕ لگان، یعنی گِنٛدُن درٛۄکُن چھُ ٹھیٖک، مگر پنُن ٹایم تہِ پزِ نہٕ ضایع کرُن گِنٛدنَسٕے سۭتۍ کینٛہہ۔ تہٕ یِتھ کٔنۍ پٔرِو تُہۍ بیٚیہِ اَکہِ لَٹہِ سوال، یہِ صفحن تہٕ کٔرِو یاد، بیٚیہِ کٔرِو پنٛنہِ کاپی پٮ۪ٹھ لیکھنٕچ کوٗشِش۔ باقٕے وَسَلام۔